اسلام علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ۔ دوستو، یتھ ویٖڈیوس منٛز کرو أسۍ أکِس ایٚکسِڈنٹس متعلق کتھ۔ دوستو، یُس زن کۄلگامہِ گوٚو أکِس بایکہِ تہٕ بیٚیہِ أکِس ٹِپر وٲلِس۔ دوستو، یتھ منٛز وننہٕ چھُ یِوان کہِ بایکہِ پٮ۪ٹھ چھِ ٲسمٕتۍ 3 نفر تہٕ تِمو منٛز چھِ أکِس تٔتی آن سُپاٹ ڈیتھ گٔمٕژ۔ دوستو، یِم زن بیٚیہِ زٕ تِم چھِکھ فِلحال نِمٕتۍ ہاسپِٹل تہٕ فِلحال چھِ تِمن تتہِ ٹریٖٹمنٹ چلان۔ دوستو، اگر مےٚ اتھ رِلیٹِڈ بیٚیہِ کانٛہہ تہِ اپڈیٹ آو، سُہ یِیو تُہۍ یتھ چنلہِ پٮ۪ٹھ۔ دوستو، اللہ تعالیٰ کٔرِن أمِس نفرس جنت الفردوس عطا، ییٚمِس زن أتی آن سُپاٹ ڈیتھ چھِ گٔمٕژ۔ دوستو، باقٕے کیاہ چھُ تۄہہِ اتھ بارس منٛز ونان کومیٚنٹ بۄکسس منٛز ؤنۍ زیو ضروٗر۔ مِلو نٔیِس ویٖڈیوس منٛز، توٚتس تام چھُو تۄہہِ سارنٕے خدا حافظ۔